صُبحن چھُ یہِ گوٚبُر درٛامُت، وُنہِ چھُ نوٚنُے۔ السلام علیکم ابوٗجی۔ وعلیکم السلام۔ ہتا گوٚبرا، کیٛاہ ووٚنُے تِمو؟ تۄہہِ تِمو نہ ووٚن نہٕ کِہیٖنۍ، یِم گٔے میٛانہِ ڈِگری یو۔ ژٕ دِ یِمن نظر، ژٕ وٕچھ ہڑا۔ یِم گٔے میٛانہِ ڈِگری، اہن وۄنۍ گٔیوس بہٕ تِمن نوکری منٛگنہِ ہو۔ ٹھیٖک۔ تَتہِ ہووُکھ کیٛاہ تام اِشارٕ ییٚمہِ سۭتۍ۔ اہن یہِ کیٛاہ گوٚو مےٚ؟ گوٚبریو، آز حظ چھُ لُکھ سیان ؤنِتھ، تِمو ہووُے ژےٚ اَوَے یہِ اِشارٕ۔ دوٚپُکھ گۄڈٕ گوٚژھ آسُن یہِ، اَتے میلہِ نوکری۔ سُے پَتہٕ کوٗتاہ ٲسی وَنان؟ پَتہٕ کوٗتاہ ٲسی وَنان؟ قۭمَتھ نَے ووٚنکھٕے نہٕ مےٚ۔ لُکھ سیان ؤنِتھ، وۄنۍ وَنَے ژےٚ بہٕ پنٛنہِ جایہِ کَتھ اَکھ۔ اہن وَن ژٕ۔ یَتھ کشمیٖرَس منٛز نہ چھِ نوکری کینٛہہ۔ مےٚ باسان أزکٮ۪ن شُرٮ۪ن ہُنٛد پَرُن چھُ ضایع۔ وۄنۍ کر ژٕ کٲم اکھ، لُکھ سیان ؤنِتھ۔ گوٚبریو، وۄنۍ چھُس نا بہٕ گژھان گرٛافٹِنٛگ کامہِ۔ ژٕ ہا ییٖزِ پگہہِ پٮ۪ٹھ مےٚ سۭتۍ توٗرۍ، لُکھ سیان ؤنِتھ۔ اَدٕ، اَدٕ، ٹھیٖک حظ چھُ۔ وۄتھ تھاو ژٕ یِم کِتاب وۄنۍ ؤٹِتھ، وۄنۍ نہ چھُے ژےٚ یِمن سۭتۍ کٕہٕنۍ سونٛچ۔ اہن، وۄنۍ کیٛاہ کَرٕ بہٕ یِمن؟ مےٚ ہا ٲسۍ چانہِ خٲطرٕ کٕم کٕم خواب سوٗنٛچمٕتۍ چانہِ باپتھ۔ مےٚ دوٚپ بوٚڑ بارٕ اِنجیٖنر لگکھ۔ مےٚ ما چھِ پتہ أسۍ نیرو مٲلۍ پٔتھٕر لاسٹس پیوند کامہِ۔ چلو، یہِ چھُ خۄداے سُنٛد کرُن آسان، اَتھ کیٛاہ ہٮ۪کو أسۍ کٔرِتھ؟ فان گوٚو یَتھ رُدس، وۄنۍ کَرِہَس دوٚرُے۔ اَسہِ غریٖبَن دی نہٕ وۄنۍ کامہِ تہِ گژھنہٕ۔ واے خۄدایا، کَرِ ہا نہ وۄنۍ دوٚر۔ یَپٲرۍ گوٚو دروازَس ٹھَس تہِ، راج صٲب تہِ آسہِ پَکان۔ ابوٗجی کیٛاہ کران؟ ہتا لُکھ سا ؤنِتھ ییٚتھی چھُس، مےٚ ہا دوٚپ أسۍ نیرہاو کامہِ مٲلہِ پٔتھٕر، یَتھ ہا لوگُن رُدٕ رُد۔ کیٛاہ ڈاکھ گوٚو نا، ییٚمے ساتہٕ أسۍ کامہِ دۄہ لاگہاو نا کَرُن، تَمے ساتہٕ چھِ روٗد دِوان یَتھ دٲرِتھ۔ لُکھ سا ؤنِتھ، اَہَن، کالہٕ ہا اوسُم فیروز احمد فون کران۔ اَہَن۔ دوٚپنم، صُبحن ییٖزیو مٲلہِ پٔتھٕر موٚزوٗرۍ۔ 9:30 تہِ ہٮ۪تَن بجنہِ، ژٕ وٕچھ، یَتھ چھُنہٕ دوٚرُے کران۔ اَدٕ کیٛاہ، یَتھ ہے اوس صُبحٲے پٮ۪ٹھ روٗد، ڈاکھ ہے گوٚو سانہِ۔ اَہَن، وۄنۍ کوٚر سٮ۪ل ترٛاوٕنۍ تِم، مےٚ باسان آز چھُ کینسلٕے۔ ہتا اَہَن، وۄنۍ کھۄفتَن بانٛگ پَرن، وۄنۍ کیٛاہ سٮ۪ل ترٛاوَن؟ تی چھُسَے نا بہٕ وَنان۔ اَہَن، ٲخٕر کَرو تہِ کیٛاہ وۄنۍ؟ ییٚتہِ چھُنہٕ کانٛہہ چارَے۔ ہتا ژٕ وٕچھ یہِ غلام حسنُن نیٚچوٗ۔ اَہَن، ہتا سُہ چھُ نوکری کران۔ مےٚ کوٚر ایم اے بی ایڈ، مےٚ چھُنہٕ کِہیٖنۍ، سُہ چھُ تھٔدِس پایَس پٮ۪ٹھ وٕنکٮ۪ن۔ تی ہیٚژیومَے وَنُن، سُہ چھُ دٔہمہِ پاس، ژٕ چھُکھ ایم اے بی ایڈ، ژٕ چھُکھ گرِ۔ اَہَن، یِہوٚے حظ چھُم ٹٮ۪نشَن۔ مےٚ کانٛہہ ژھٕن اورٕ۔ تہٕ لُکھ سا ؤنِتھ، خۄدایو چھُ سون تہِ، ژٕ کیٛازِ پانَس وۄہوان؟ ژٕ کیٛازِ ٹٮ۪نشَن ہٮ۪وان؟ سون تہِ چھُ خۄداے۔ وۄنۍ کر ژٕ کٲم اکھ، اَپارِ مٹرَسَس تَل یِم رۄپیَس 200-400 نا، اَہَن۔ وانَس پٮ۪ٹھ گژھ، اَتہِ اَنَن سوٗجۍ بیترِ۔ اچھا۔ مےٚ دوٚپ أسۍ بَناوو پھیٖرِنۍ آز۔ اَدٕ ٹھیٖک چھُ۔ اَدٕ بہٕ ہٮ۪مہٕ گۄڈٕ اورٕ۔ ہاے خۄداے، کر پَننُے چارٕ، ژٕ چھُکھ غفوٗر رحیٖم، کَرُس وۄنۍ دوٚر میٛانہِ خۄدایا۔ یَپٲرۍ چھُ باغہٕ ٹُکرٕ، تَتھ ٲسۍ ژوٗنٛٹھۍ درٛٲمٕتۍ یِہُس، مےٚ چھُنہٕ باسان تِم دَرٮ۪ن۔ یَتھ چھُ کالہٕ آسان واو، صُبحن ڈونٛٹھ۔ کَرُس پنٛنی نظرا۔ ہُہ چھُ محمد سلطانُن نیٚچوٗ، ہُتھَن کیٛاہ گوٚو؟ پونٛسہٕ اَننہِ مےٚ نِش یی وُنہِ وۄزُم نِنہِ۔ وعلیکُم، یے چھُ پَکان ییٚتھی وَنَے بہٕ۔ السلام علیکم انکل۔ وعلیکم السلام۔ کیٛاہ انکل، ٹھیٖک؟ اہن، تُہٕنٛدِ کھۄتہٕ اَصٕل چھُس۔ تَتھ پٔتمِس حِسابَس دیٖزِہا نظرا۔ ہتا اہن دِمہوے، ژٔلمٕتۍ چھِ اہن، وۄنۍ کیٛاہ؟ ژٔلمٕتۍ نا کینٛہہ، مےٚ چھُنہ وانَس سودا اَنُن۔ ہتا اہن دِمہوے۔ تَلہ اَتہِ دِ تہٕ کۄکَر کوٗتاہ دِتہٕ اَتہِ؟ وَل دِ پونٛسہٕ بہٕ دِمَے۔ پونٛسہٕ نہ چھِوٕے نہٕ، یہِ ہا یی شامَن اوٚبجی نا۔ دَپ ژٕ ژاوُکھ وۄزمِس یور۔ اہن۔ یہِ چھا خالہ جی کیٛاہ گرٕ وۄزُم دِمہٕ بہٕ ییٚتہِ؟ تہٕ سُہ ہا مۄکلایہِ پَتہٕ سورُے حِساب۔ نا لُکھ سے وٕنہِ، گۄڈٕ گٔے پونٛسہٕ اَدٕ، بیٚیہِ دیٖزِ پٔتمِس حِسابَس نظر۔ تَتھ چھُ 14,000 کِنہٕ 15,000 چھُو کھٔتمٕتۍ، تِم ترٛٲیزِ ہا اور۔ ہتا اہن دِمو اَتہِ کۄکَر پوٗ، گرِ حظ چھُ پٔژھۍ آمٕتۍ۔ ہتا تَلہ زہر دیٖتو، ییٚمِس نِش نقدس چھُ کٕنان تٔمِس نِش اَن، مےٚ نِش چھُنہٕ۔ وۄنۍ کیٛاہ آیہِ ہم تَتہٕ پُتَس منٛز؟ او انکل، مےٚ دِ کۄکَر پوٗت۔ زَن چھُ ییٚتہِ خٲرات سینٹر، بہٕ دِمَے ژےٚ۔ پٔتِم نہٕ ترٛاونٕے۔ ہتا گۄڈٕ ترٛٲیِو 2-4 ساس وصوٗل۔ ہاں جانہِ عزیٖزو۔ ڈیڈی، مےٚ تھوٚو أنٛدرٕ یَتھ پٮ۪ٹھ کاوُنٹرَس پٮ۪ٹھ، تھوٚو مےٚ سوٗجۍ بیترِ۔ أمۍ تھوٚوُکھ سا ؤنِتھ؟ اَہَن۔ اچھا، ٹھیٖک۔ آز کھٮ۪مہٕ ہا عیٖذ پٮ۪ٹھ کۄکَر پوٗت ہو۔ بہٕ گوٚوُس أمِس محمد ریشَس نِش ہو، دُکاندارَس نِش، یُس اَسہِ نیٚبرٕ کَنہِ چھِ۔ اَہَن، أمۍ کٔر مےٚ سۄ ہا بے عزتی کٔرنَم 10 تھیزَن حظ 10۔ دوٚپُن، تُہۍ دٲرِو پٔتِم 15,000۔ ہتا ژےٚ کٔمۍ وَنیوُے تٔمِس نِش گژھُن؟ ییٚمِس نِش نقدس اَنیوکھ، تٔمِسٕے ہیٚژِ ہا، دٔپۍ ہا شامَن ترٛاوہو ییٚتہِ۔ ہتا أمِس تہِ وَنیوم، دوٚپمَس، ہتا پونٛسہٕ ہا ترٛاوہوے، شامَن ہا ترٛاوہوے۔ ژھٕن وۄنۍ اَکھ کَتھ مٲنِو نہٕ تۄہہِ حظ۔ دوٚپمَے، ژھٕن وۄنۍ کۄکَر پوٗتِس بَلاے، ژےٚ ہَنَے بہٕ شامَن ہو کَٹہٕ ماز پاو، مو بَر ژٕ ٹٮ۪نشَن۔ ژٕ کیٛازِ چھُکھ ٹٮ۪نشَن ہٮ۪وان؟ ژےٚ مول چھُے وُنہِ زِندَے۔ وٕچھ کٕم غم چھی ہیٚتمٕتۍ۔ أمِس دارو یِم رۄپیَس 15,000، أمِس دِمو یِم۔ أمِس چھِ پَتہ ییٚتھٮ۪ن چھُنہ وۄنۍ یہِ نوٚو دُکان پیوٚمُت۔ أسۍ چھِ اَنان وۄنۍ أمۍ سٕے نِش، أمِس چھِ شرارت کھسان یِم کیٛاہ۔ أسۍ ٲسۍ سٲری چیٖز ژےٚ نِش نِوان۔ وۄنۍ أنۍ یِم سوٗجۍ پھٔلۍ بِچٲرِس أمِس نِش۔ اہن، وۄنۍ ما راوراوو أسۍ پرٛٮ۪تھ کٲنٛسہِ؟ وۄنۍ کیٛازِ راوراوو أسۍ پرٛٮ۪تھ کٲنٛسہِ سۭتۍ؟ اہن، پرٛٮ۪تھ کٲنٛسہِ سۭتۍ چھُ گژھنُے۔ اہن، ژٕ کیٛاہ وَنان؟ نیر تہٕ لُکہٕ سایو ؤنِتھ، بہٕ ہا گژھٕ أمِس ریٚشہِ کاکَس نِش پانَے، بہٕ ہا وَنَس پَتہٕ پنٛنہِ جایہِ، بہٕ وَنَس، ژےٚ کیٛازِ کوٚرتھا میون گوٚبُر بے عزت؟ یوٗت کیٛاہ چھُ سُہ سَمجھان پانَس؟ وَلہٕ دِمہوسا پونٛسہٕ، اَہَن پونٛسہٕ چھِس تِم دِمہوسَے۔ یَپٲرۍ چھُم یہِ نِکہٕ، أمِس چھُم ٹٮ۪نشَن گژھان پیٖنٛتِس پٮ۪ٹھ، اَگَرے کانٛہہ کینٛہہ وَنٮ۪س۔ چلو، چھُ اَڑٮ۪ن یُتھُے مِزاز آسان، اَڑٮ۪ن اَکہِ رنٛگہٕ، بیٚیِس بیٚیہِ رنٛگہٕ۔ اَتھ کیٛاہ ہٮ۪کو کٔرِتھ؟ اوہ، اوہ، یِمن ریٖلن چھُ یِوان مَزٕ وٕچھنَس۔ چینلہِ تہِ چھُ ناو یِوان، کیٛاہ چھُ ناو یِوان؟ پُلوامہ فنکار۔ یِمن چھِ ڈرامہ بَڑٕ زبردست بَناوان۔ پانہ وۄنۍ شۄنٛگو، وۄنۍ تہِ کیٛاہ خبر کُس چھُ غٲر ٹایمَس فون کَران۔ اما یہِ کُس چھُ؟ ہیلو، السلام علیکم۔ اہن حظ، تُہۍ کٕم چھِو؟ کٕم چھِو تُہۍ؟ اچھا، تُہۍ چھِوا تِم سایمہ جان؟ اچھا، ؤنِو، کیٛاہ اوسوٕ تۄہہِ وَنُن؟ بہٕ حظ وۄتھیوس شۄنٛگنہِ۔ اَدٕ اگر ژٕ وَنٲنی چھَکھ تہٕ ژےٚ چھے پَیی مےٚ کوٗتاہ اوس ژےٚ سۭتۍ محبت۔ اَدٕ اگر ژٕ وَنَکھ تیٚلہِ سَمکھو پَگاہ تہٕ آز ژٕ تُل بہٕ شۄنٛگَے۔ اما، یہِ کیٛازِ کرٛٮ۪کہٕ دِوان؟ ہتا اہنہٕ، تۄہہِ چھُو نہٕ مٲلۍ پَتھرَن بَتہٕ کھیوٚن کینٛہہ؟ ہتے کیٛاہ کھٮ۪مو بَتہٕ؟ کالہٕ پٮ۪ٹھَے درٛاوُم پٔنٛدۍ، کھٮ۪نَے نہ چھُ یِوان کینٛہہ۔ ہتا وۄتھٕ تھوٚد کھیوٚو بَتہٕ۔ ہتے کیٛاہ وَنَے، راے صٲب گٔیو نَے راتھ اِنٹروِو دِنہِ۔ تٔمِس نَے چھُکھ تَتہِ مونمُتُے، دوٚپمُت چھُہَس، اَتہِ دِ پونٛسہٕ۔ تَمہِ کُے چھُم پھیران۔ یَپٲرۍ چھُس دَپان، یِہُنٛد لٔڑکہٕ چھُ دٔہمہِ پاس۔ ہتے سُہ حظ چھُ بوٚڑ نوکری کران۔ ہتا مے پَے چھِ۔ اَمے موٗجوٗب حظ چھِ مےٚ ہے آزے اوس وۄنۍ کامہِ دۄہَس گژھُن۔ اہنہٕ۔ مگر کٲم گٔے نا، یَتھ لوگُن روٗد۔ اہنہٕ، یَتھ ہے روٗد لوگُن، وۄنۍ کیٛاہ کَرٕ ہَکھ ژٕ؟ اگرے یَتھ یِہوٚے رُدٕ رُد لوگ نا، بہٕ چھُس دَپان أسۍ کیٛاہ کھٮ۪مو پَتہٕ؟ ہُتہِ نَے چھُ، ہاں، توٚمُل تہِ چھُنہٕ اَتہِ کِہیٖنۍ۔ اہن، ژٕ کیٛاہ وَنان، اَتہِ نہٕ کِہیٖنۍ چھُنہٕ۔ اَمے موٗجوٗب ٲسۍ تۄہہِ وَنان، اَتھ کٔرۍزِ بَتَس قدٕر وۄنۍ۔ اَدٕ سا وۄنۍ اگر نہٕ بَتَے کھٮ۪کھ، کَم نیٚچوۍ اَنے یہِ سوٗرۍ پھٔلۍ وَتھ، بہٕ دِمے پھیٖرنہِ پیوٚنٛت بَنٲیِتھ، وَتھ کھےٚ۔ تُلہِ بَنایہِ ژٕ پھیٖرنہِ پیوٚنٛت، بیٚیہِ وَنَے کَتھ اَکھ، راے صٲب چھُنہ، أمِس نَے ٲسۍزِ نہٕ کھرٛٮ۪کہٕ کَران۔ اَدٕ ٹھیٖک۔ پَگاہ ہا یی بُجرَس منٛز بَکار۔ اَدٕ۔ اولاد تھاوان دَپان پَگاہ کَرِ نا بُجرَس منٛز خدمت۔ اَدٕ ٹھیٖک حظ چھُ، بہٕ تھاوَے پھیٖرنہِ کَپٕے بَنٲیِتھ، ژٕ ییٖزِ اَپور۔ نیر، کینٛہہ نَے چھُ پَرواے۔ وۄنۍ کیٛاہ بہٕ چھُم اَکوے ڈَر، اگرے رۄپیہِ 10 زینہِ پنٛنیو کۄٹھیو، مگر یِمن شرابس تہٕ نشس کُن گژھِ نہٕ لگُن کینٛہہ۔ چلو، یہِ تہِ آیہِ وۄنۍ، مےٚ باسان بہٕ کھٮ۪مے بتہٕ میوٚنٛڈٕے گۄڈٕ۔